السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله وحده والصلاة والسلام على من لا نبي بعده وبعد۔ قال الله جل وعلا: اهدنا الصراط المستقيم۔ وقال النبي صلى الله عليه وسلم: الصراط الإسلام۔ حکمتِ قرآن کِس سلسلس منٛز کرو أسۍ یتھ نشستس اندر کتھ سورۃ الفاتحہ کِس شیٚیِمِس آیتِ شریفس متعلق، بیٚیہِ کینٛژھا اسہِ امہِ آیتِ شریفس سۭتۍ ذمہ داری چھِ عائد گژھان تِمن پٮ۪ٹھ۔ گۄڈٕنیتھ امہِ آیتُک مفہوم، رب ہیٚچھناوان أمِس انسانس، أمِس مسلمانس دعا کہِ یہِ ونہِ اهدنا، کہِ اسہِ پکناو ژٕ الصراط، وتہِ پٮ۪ٹھ، المستقیم، یۄس سیٚز آسہِ۔ امہِ آیتِ کریمہ سۭتۍ چھُ تران یہِ فکرِ کہِ وتہٕ چھےٚ واریاہ، مگر یِمن اندرٕ گٔژھ اکھ سیٚز وتھ أمِس مسلمانس اتھِ لگٕنۍ۔ دوٚیِم چھُ تران فکرِ کہِ اتھ وتہِ پٮ۪ٹھ پکُن چھُ لازم۔ ترٛیٚیِم چھُ تران فکرِ کہِ یہِ پکناون وول چھُ بس اللہ تعالیٰ سُنٛد ذات، کہِ سُے ہیٚکہِ أمِس انسانس اتھ پٮ۪ٹھ پکنٲوِتھ۔ ژوٗرِم چھُ تران فکرِ کہِ أمِس انسانس چھُ اللہ تعالیٰ ہس روزُن منگان کہِ اللہ تعالیٰ گوٚژھ أمِس اتھ وتہِ پٮ۪ٹھ پکناوُن۔ یہِ امہِ آیتِ کریمُک مفہوم چھُ مزید آیاتِ شریفن اندر قرآنِ کریمس منٛز، یتھ منٛز یہِ تہِ چھُ واهدنا إلى سواء الصراط، بیٚکِس جایہِ رب فرمان کہِ اسہِ پکناو سیٚزِ وتہِ پٮ۪ٹھ۔ بیٚکِس جایہِ چھُ رب فرمان والله لا يهدي القوم الظالمين، بیٚیہِ چھُنہٕ اللہ تعالیٰ دِوان ہدایت ظالم قومن۔ بیٚیہِ جایہِ فرماو رب، ومن يعتصم بالله فقد هدي إلى صراط مستقيم، یُس اللہ تعالیٰ سٕے مضبوٗطی سان تھپھ چھُ کران، یعنی تٔمۍ سٕنٛدِس دیٖنس پٮ۪ٹھ چھُ پکان تہٕ تٔمۍ سٕنٛدِ فضلہٕ چھُ اُمید تھاوان، سُے چھُ، تٔمۍ سٕے میٖج صراطِ مستقیمٕچ رہنمٲیی۔ صراطِ مستقیم سۭتۍ چھُ مراد دینِ اسلام۔ یِتھ پٲٹھۍ زن رب قرآنِ کریمس منٛز فرمان، قل إنني هداني ربي إلى صراط مستقيم، تُہۍ فرمٲیِو، مےٚ کٔر ہدایت میٲنۍ پروردگارن صراطِ مستقیمس کُن۔ دينا قيما ملة إبراهيم حنيفا، یہِ چھُ سُے دیٖن یُس سیوٚد چھُ ابراہیم علیہ الصلوۃ والسلام ہُنٛد یکرویی ہُنٛد طریٖقہٕ۔ وما كان من المشركين، سُہ اوس نہٕ مشرکو اندرٕ۔ یِتھے پٲٹھۍ چھُ ییٚتنَس چھُ یہِ تہِ زانُن ضروٗری کہِ حدیث مبارکس منٛز تہِ چھُ آمُت وننہٕ کہِ صراطِ مستقیم سۭتۍ چھُ مراد دینِ اسلام۔ گوٚو گۄڈٕنیتھ ییٚلہِ أسۍ ربس منگان چھِ سارے فہرست چھُ امہِ صراطِ مستقیمُک مراد۔ یُس أسۍ ربس منگان چھِ کہِ اسہِ ہاو سیٚز وتھ، سُہ چھُ مراد دینِ اسلام۔ یُس انسان دینِ اسلام نِش ڈوٚل، سُہ چھُنہٕ وۄنۍ سیٚزِ وتہِ پٮ۪ٹھ۔ یی چھُ امہِ آیتِ کریمہ سۭتۍ فکرِ تران۔ اتھ منٛز چھِ أسۍ ربس التجا کران کہِ اسہِ کر ژٕ ہدایت۔ ہدایتس چھِ زٕ قٕسم، اکھ چھُ یتھ ونان چھِ الدلالت والارشاد، یعنی رہنمٲیی کرٕنۍ، بیاکھ چھُ ہدایت التوفیق، یعنی پکناوُن تہٕ ہمت دِنۍ رٕژِ وتہِ پٮ۪ٹھ پکنٕچ۔ قرآنِ کریمس منٛز چھُ یہِ ذکر کرنہٕ آمُت رسول اکرم صلی اللہ علیہ وسلم متعلق، رب فرمان تِمن، إنك لا تهدي من أحببت ولكن الله يهدي من يشاء۔ تُہۍ ہیٚکِو نہٕ تس دِتھ ہدایت یۄس تُہۍ یژھِو، ییٚلہِ کہِ زن اللہ تعالیٰ یس یژھان چھُ، تس چھُ ہدایت دِوان۔ امہِ آیتِ کریمہ سۭتۍ چھُ مراد توفیق دیُن۔ توفیق چھُنہٕ شان اللہ تعالیٰ ہس ورٲے کٲنٛسہِ ہٕنٛز کہِ سُہ کیٛاہ دِیہِ کٲنٛسہِ توفیق۔ تہٕ توفیق چھُ صرف اللہ تعالیٰ سُنٛدُے، مطلب، کمال، تہٕ رب دِیِن اسہِ تہِ رُتُے کرنُک توفیق۔ روٗد سوال ارشاد تہٕ رہنمٲیی، تتھ متعلق رب فرمان رسول اکرم صلی اللہ علیہ وسلمن، وإنك لتهدي إلى صراط مستقيم، بے شک چھِو تُہۍ یِمن صراطِ مستقیمٕچ رہنمٲیی کران۔ گوٚو رہنمٲیی ہیٚکہِ انسان تہِ کٔرِتھ، تہٕ رب دِیِن اسہِ تہِ رٕتۍ رہنما تہِ بننُک توفیق، تہٕ رٕتٮ۪ن رہنماہن ہٕنٛز رہنمٲیی سۭتۍ استفادٕ کرنُک تہِ دِیِن اسہِ توفیق۔ یہِ آیتِ کریمہ سۭتۍ چھِ اسہِ کینٛہہ واریاہ اہم مسائل فکرِ تران، یِمن منٛز چھُ گۄڈٕنیُک یِہوٚے کہِ یہِ چھُ قرآنِ کریمس منٛز موجودٕ ترتیٖبہٕ اعتبارٕ، یُس زن چھُ تتھ منٛز گۄڈٕنیُک دعا، یُس زن أسۍ ہیٚچھناونہٕ آے، اهدنا الصراط المستقيم۔ اس لیے امہِ سۭتۍ چھِ فکرِ تران کہِ اتھ کِتھ پٲٹھۍ دِژ اولیت تہٕ ترجیح اللہ تعالیٰ ہن۔ توے چھِ أسۍ واریاہ دعا آسان کران دُنیاہس اندر، رزقہٕ خٲطرٕ، صحتہٕ خٲطرٕ، مالہٕ خٲطرٕ، برکت خٲطرٕ، مگر ساروی کھۄتہٕ اول تریٖن دعا یُس اسہِ اوس قرآنِ کریمس اندر ہیٚچھناونہٕ آمُت، سُہ گوٚو ربس صراطِ مستقیم منٛگُن۔ یہِ چھِ أسۍ کمٕے پہن کران۔ دوٚیِم چھُ یہِ تہِ زانُن کہِ یہِ دعا چھُ یوٗتاہ عظیٖم کہِ اللہ تعالیٰ ہن تھوٚو یہِ نمازن اندر، یُتھ زن پانٛژن ٹایمن پٮ۪ٹھ أکِس دۄہس اندر اسہِ یہِ فرض تہٕ لازم چھُ کہِ أسۍ آسو ربس صراطِ مستقیم منٛگان۔ ترٛیٚیِم چھُ یہِ تہِ اَسہِ اَتٮ۪تھ ذہن نشیٖن تھاوُن کہِ یہِ سمجھُن کٲنٛسہِ اِنسان سُنٛد کہِ کینٛژھا گژھِ اِنسان کَرُن کُنہِ تہِ طریٖقَس پٮ۪ٹھ، سارے وَتہٕ چھےٚ صحیح، یہِ سونٛچ چھُ غلط تہٕ وَتہِ ہُنٛد سیٚزر چھُ لازم تہٕ سیٚز وَتھ چھےٚ سۄے یَتھ پٮ۪ٹھ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ، تِکیٛازِ رۄبَن فرموو تِمن، یاسین والقرآن الحکیم انک لمن المرسلین علی صراط مستقیم، تُہۍ چھِو سیٚزِ وَتہِ پٮ۪ٹھ۔ وۄنۍ یُس تِہنٛزِ وَتہِ نِش ڈَلہِ، پَتہٕ کَرِ دعویٰ کہِ سُہ چھُ سیٚزِ وَتہِ پٮ۪ٹھ، سُہ چھُ واریاہَن گُمراہِیَن اندر۔ تَمہِ اندرٕ چھِ بٔڑ اَکھ گُمراہی کہِ سُہ چھُ سمجھان رسول اکرم صلی اللہ علیہ وسلم چھِنہٕ سیٚزِ وَتہِ پٮ۪ٹھ، نعوذ باللہ۔ اس لیے چھُ لازم کہِ أسۍ گژھو تِمن سیٚزِ وَتہِ پٮ۪ٹھ سمجھِتھ تِہنٛزِ وَتہِ ہٕنٛز آبیٲری ہٕنٛز کرٕنۍ کوٗشِش۔ بیٚیہِ چھُ ییٚتہِ سمجھُن یہِ تہِ کہِ اَمہِ آیتہٕ برونٛٹھ آو ایاک نعبد و ایاک نستعینس اندر رۄب سٕنٛدِ عبادتُک، رۄب سٕنٛدِس دربارسٕے منٛز عبادت کرنُک ذِکِر کرنہٕ، بیٚیہِ تٔمۍ سٕے مدد منٛگنُک ذِکِر کرنہٕ۔ گوٚو یِم زٕ صفت ییٚمِس اِنسانس منٛز آسان، انشاءاللہ سُہ چھُ صراط مستقیمس پٮ۪ٹھ۔ بیٚیہِ چھُ صراط مستقیمٕچ یۄس زن بیٛاکھ وضاحت سپٕز تام، یتھ منٛز یہِ فکرِ توٚر کہِ صراط مستقیم چھِ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز وتھ۔ توٚر فکرِ کہِ امہِ آیت برونٛٹھ یُس ایاک نعبدس اندر توحیدُک ذِکِر سپُد، یتھ آیتس اندر چھُ سُنتُک ذِکِر، یِم زن بٔڑۍ زٕ کامیٲبی ہٕنٛدۍ سرچشمہٕ چھِ انسانس خٲطرٕ، مُسلمانس خٲطرٕ۔ سُہ آسہِ گۄڈٕ توحیدس پٮ۪ٹھ، امہِ پتہٕ آسہِ سُہ سُنتس پٮ۪ٹھ۔ یتھ آیتِ کریمس منٛز چھُ اجتماعی ہدایتُک تہِ اشارٕ، تِکیازِ یہِ انسان آو وننہٕ اہدنا الصراط المستقیم، اسہِ پکناو سیٚزِ وتہِ پٮ۪ٹھ۔ تہٕ یہِ چھُنہٕ ییٚتہِ نَس مےٚ پکناو سیٚزِ وتہِ پٮ۪ٹھ۔ گوٚو أمِس انسانس گژھِ آسٕنۍ یہِ فکر کہِ باقٕے لوٗکھ یِم زن أمۍ سٕنٛدِس سماجس منٛز چھِ، یُس زن یہِ مطلب عالمی معاشرٕ یُس چھُ، یہِ گوٚژھ سورُے ہدایتس پٮ۪ٹھ آسُن، صراط مستقیمس پٮ۪ٹھ آسُن، سیٚزِ وتہِ پٮ۪ٹھ آسُن۔ اتھ خٲطرٕ آسہِ یہِ دُعا تہِ کران، وژھِ وٲنجہِ دُعا کران، اتھ اندر آسہِ یہِ شرعی محنت تہِ کران۔ بیٚیہِ توٚر ییٚمہِ آیتِ کریمہ سۭتۍ فکرِ یہِ تہِ کہِ سیٚز وتھ سمجھِنۍ، بیٚیہِ تتھ پٮ۪ٹھ پکُن، یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ مُمکِن یس پٮ۪ٹھ اللہ تعالیٰ مہربان گژھِ۔ توے تہِ آو یہِ سمجھاونہٕ کہِ تٔسۍ روٗزِو یہِ دُعا کران۔ اس لیے چھُ لازم کہِ انسان گوٚژھ نہٕ یہِ پنُن تگُن زانُن، تہٕ بعضے چھُ تٔمِس، گۄڈٕنیتھ چھُ تٔمِس گُمرٲہی ہُنٛد خطرٕ ٲسۍتھٕے، بلکہِ بعضے چھُ یہِ تکبر تٔمۍ سٕنٛدِ خٲطرٕ پتہٕ تمہِ ہدایت کہِ چھِ مطلب راونُک باعث بنان، سُہ چھُ تٔمِس سزا میلان۔ اس لیے گوٚژھ یہِ سمجھُن کہِ یہِ کینٛژھا یہِ أمِس رُت سمجھ چھُ، یہِ چھُ رۄب سٕنٛز مہربٲنی، بیٚیہِ گوٚژھ تٔمۍ سٕے ہمیشہِ رُت رُت منٛگنُک مطلب اہتمام کرُن۔ اشکال چھُ گژھان کٲنٛسہِ انسانس، نمازِ منٛز حض چھِ أسۍ ونان اہدنا الصراط المستقیم۔ نمازے چھُ گۄڈے دیٖنِ اسلامسٕے پٮ۪ٹھ، امہِ پتہٕ ییٚلہِ عبادت کران، یہِ چھُ رۄب سٕنٛدسٕے عبادتس پٮ۪ٹھ۔ وۄنۍ ییٚلہِ یہِ سورُے یہِ چھُ، یہِ چھُ صراط مستقیمسٕے پٮ۪ٹھ، أمِس کیازِ چھِ امِچ وننٕچ ضروٗرت؟ جواباتن اندر أسۍ کرو یِہوٚے عرض کہِ گۄڈٕنیتھٕے ییٚلہِ نماز پران چھُ، أمۍ سُنٛد ہدایت منٛگنُک مطلب چھُ کہِ مےٚ گٔژھ یہِ نماز آسٕنۍ سۄ یۄس زن پٔزۍ پٲٹھۍ حقیٖقی نماز یۄس آسہِ ہا۔ تِکیازِ قرآنِ کریٖمس منٛز چھُ بعض نماز پرن والٮ۪ن وٲل تہِ وننہٕ آمُت، یِم پننہِ نمازِ ہٕنٛدِ حقیٖقت نِش غافل چھِ۔ ییٚلہِ نماز شرعی احکامن مطابق پرنہٕ یی، بیٚیہِ شرعی مقصدن تحت پرنہٕ یی، سۄے چھِ حقیٖقی نماز آسان۔ گوٚو تتھ خٲطرٕ چھِ ہدایتٕچ ضروٗرت یُس یہِ منٛگان چھُ۔ دوٚیِم گوٚو یہِ کہِ نمازٕے یٲژ چھنہٕ ہدایت، أکِس مُسلمان سُنٛد پرٛٮ۪تھ کانٛہہ قدم چھُ ہدایتُک محتاج آسان، تہٕ تتھ منٛز أمِس رہنمٲیی، سۄے چھُ یہِ طلب رۄبس نِش کران۔ ترٛیٚیِم چھُ مُراد اتہِ نَس کہِ وٕنکیٚنس چھُ یہِ سجدس منٛز یا رۄبس برونٛٹھ کنہِ حاضری منٛز ہدایتس پٮ۪ٹھ، مگر امہِ علاوٕ چھِ مزید اسہِ ضروٗرت کہِ یہِ گوٚژھ ہمیشہِ رۄب سٕنٛدِس ہدایتس پٮ۪ٹھ آسُن۔ گوٚو یہِ چھُ اتھ ہدایتس پٮ۪ٹھ استقامت منٛگان۔ اس لیے چھُ اسہِ پٮ۪ٹھ لازم کہِ أسۍ آسو دُعا کران، رۄبس منٛگان ہدایت، سُہ تہِ سیٚزِ وتہِ ہُنٛد، بیٚیہِ آسو ہمیشہِ یہِ دُعا منٛگان، بیٚیہِ سمجھو یہِ صراط مستقیم کیٛاہ چھُ، بیٚیہِ آسو امہِ کہِ تلاشُک اہتمام کران قرآن و سنتس اندر، تاکہِ أسۍ لبو یہِ وتھ، بیٚیہِ آسو اتھ پٮ۪ٹھ پتہٕ پکنُک تہِ اہتمام کران، بیٚیہِ آسو بیٚین تہِ اتھ اندر شامل کرنٕچ کوٗشش کران۔ یِتھ پٲٹھۍ بنہِ یہِ سانہِ خٲطرٕ کہِ أسۍ چھِ عمل پیرا اہدنا الصراط المستقیمس پٮ۪ٹھ۔ اللہ تعالیٰ سٕے کرو دُعا، سُہ کٔرِن اسہِ سارنٕے اصلُک ہدایت، بیٚیہِ تھٲیِن پرٛٮ۪تھ کُنہِ معاملس اندر اسہِ ہدایتس پٮ۪ٹھ، سُے کٔرِن اسہِ رہنمٲیی، بیٚیہِ سُے دِیِن اسہِ اتھ صراط مستقیمس پٮ۪ٹھ پکنُک توفیق، تہٕ ہمیشہِ تھٲوِن سٲنِس خاتمس تامتھ تھٲوِن اسہِ أتھۍ صراط مستقیمس پٮ۪ٹھ، بیٚیہِ بنٲوِن اسہِ تہِ امکی داعی۔ وآخر دعوانا أن الحمد لله رب العالمين.